Assalamu alaikum kaise bhai jo bismillahir rahmanir rahim class to first primary subject math topic of sound addition date 8/5/2020 ps batpora maratgam serial number 3 author kurte count and write aaz karo is اَمیُک بیٛاکھ آز چھِ اَسہِ اٮ۪ڈِشَن تُہۍ کٔرِو سٲری کاپی نٮ۪بَر تُہۍ لیٚکھِو یِم گۄڈنیُک چھُ اَسہِ 3+ چھُ 5 اَسہِ چھِ یِتھ پٲٹھۍ اَسہِ اوترٕ کَریو اوترٕ ٲسۍ أسۍ کَران کاوُنٛٹ پَتہٕ ٲسۍ لیٚکھان تہٕ یِتھَے پٲٹھۍ چھِ اَسہِ آز کَرٕنۍ یِم اَتھ چھِ کَرُن اَسہِ اٮ۪ڈ أسۍ وٕچھو ییٚتٮ۪تھ یِم چھِ ترٛےٚ چیٖز اَسہِ 1, 2, 3 ہیٚرِ کَنۍ چھِ یَتھ ہیٚرِ کَنۍ چھِ 3 ہیٚرِ کَنۍ لیٚکھِتھ تھٲے اَسہِ 3 چیٖز تہٕ اَمہِ پَتہٕ چھِ اَسہِ دوٚیِم 5 تہٕ تیٚلہِ لیٚکھو أسۍ 1, 2, 3, 4, 5 وۄنۍ یِمو أسۍ کَرو مطلب سورُے سٲرسٕے کَرو أسۍ کاوُنٛٹ أسۍ یَتھ 3 تہٕ 5 وٕچھو یہِ کوٗتاہ بَنہِ تیٚلہِ کَرو أسۍ 1, 2, 3, 4, 5, 6, 7, 8 تیٚلہِ لیٚکھو أسۍ 8 أسۍ اَمہِ پَتہٕ لیٚکھو أسۍ دوٚیِم یُس چھُ سُہ چھُ 0, 5, 0, 2 وۄنۍ نِمو أسۍ ہیٚرِ کَنۍ أسۍ 5 أسۍ نِمو 2, 3, 4, 5 اَسہِ نِیہِ ہیٚرِ کَنۍ 5 ایپٕل نِیہِ اَسہِ 1, 2, 3, 4, 5 بۄنہٕ کَنۍ کَرو أسۍ اَتھ بیٚیہِ 2 ایڈ 1, 2 وۄنۍ نِمو أسۍ سٲری أسۍ کَرو سارنٕے أسۍ کاوُنٛٹ یہِ گوٚو 1, 2, 3, 4, 5, 6 تہٕ 7 تیٚلہِ لیٚکھو ییٚتہِ أسۍ 7 0 آسہِ ییٚتہِ آسہِ 0 0 چھُنہٕ آسان کِہیٖنۍ یہِ چھُ صِفرٕے سیوٚدُے تہٕ تیٚلہِ گوٚو 5+2 گوٚو 7 اَمہِ پَتہٕ لیٚکھو أسۍ بیٛاکھ 4+ لیٚکھو أسۍ 3 یَتھ کَرو أسۍ ایڈ یَتھ نِمو أسۍ 1 ٹرٛینٛگٕل 4 ٹرٛینٛگلہٕ تہٕ بۄنہٕ کَنۍ نِمو أسۍ 4 سُکیر 1, 2 تہٕ 3 بہٕ کَرو أسۍ سٲرسٕے یَتھ کاوُنٛٹ وٕچھو سٲری یَتھ کَرو اٮ۪ڈ أسۍ یہِ کَرو أسۍ 1, 2, 3, 4, 5, 6, 7 تیٚلہِ نِمہِ ییٚتہِ 7 اَمہِ پَتہٕ نِمو أسۍ 4 اَسہِ چھِ ہیٚرِ کَنۍ تہِ 5 تہٕ بۄنہٕ کَنۍ تہِ چھِ اَسہِ 5 أسۍ کَرو اَتھ ایڈ وٕچھو یہِ کوٗتاہ بَنہِ سورُے یِم چھِ ہیٚرِ کَنۍ 5 پَتہٕ نِمو أسۍ بۄنہٕ کَنۍ تہِ 5 تہٕ بۄنہٕ کَنۍ تہِ چھِ 5
تو أسۍ کرو سٲرسٕے یہِ ایڈ. تیٚلہِ کرو أسۍ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 تیٚلہِ لیکھو ییٚتہِ أسۍ 10. اَمہِ پَتہٕ چھِ اَسہِ پٲنٛژِم ٹوٗ پٕلَس 3. تُہۍ ہیٚکو تھٲیِتھ نظر تۄہہِ ییٚتہِ نِمو زٕ چیٖز أسۍ تہٕ بٕتھ کَنۍ نِمو أسۍ اَتھ 3. وۄنۍ کرو أسۍ سٲری کرو أسۍ تِم کاوُنٹ 1, 2, 3, 4, 5 تیٚلہِ لیکھو أسۍ 5. ہیٚرِ کَن چھِ اَسہِ 7, بۄن کَن چھِ اَسہِ 5. ییٚتٮ۪ن نِمو أسۍ تیٚلہِ 7 تہٕ بۄن کَنۍ کرو أسۍ 5. ہیٚرِ کَنۍ لیکھو أسۍ 7, بۄن کَنۍ لیکھو أسۍ 5. أسۍ کرو کاوُنٛٹ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 تیٚلہِ لیکھو أسۍ 1, 2, 12 یِتھٕے پٲٹھۍ لیکھو أسۍ بیٚیہِ اکھ سٔتِم 3 + 2 6. ہیٚرِ کَنۍ چھِ 3, بۄن کَنۍ چھِ 6. یہِ وٕچھو أسۍ یہِ کوٗتاہ بَنہِ 1, 2, 3 وۄنۍ چھُ اَسہِ 6 نیُن 1, 2, 3, 4, 5, 6. اَتھ کرو أسۍ سٲرسٕے کاوُنٛٹ 1, 2, 3, 4, 5, 6, 7, 8, 9 تیٚلہِ لیکھو تۄہہِ أسۍ 9. تُہۍ لیکھِو کاپی پٮ۪ٹھ آز لیکھو أسۍ یِژھٕے ہن تہٕ گرِ کٔرِو تُہۍ اَتھ پرٛیکٹِس. اَمہِ پٮ۪ٹھ برونٛہہ کُن لیکھو أسۍ پگاہ باقٕے. آز پوٚر یِژھٕے ہن. باقٕے وَسلام.